شیطان ہسا چھُ یِمن کران کٲم، یہِ چھُ یِمن مُزین کران یِم کامہِ، یہِ چھُ یِمن وسوس تراوان، دپان چھُ، تۄہے راتھٕے تھووُ رٮ۪تھ۔ یہِ چھُ یِمن آرزو، یہِ چھُ یِمن خیالات، یہِ چھُ یِمن تمنا، یہِ چھُ یِمن مختلف چیٖز دِلس منٛز تراوان، تاکہِ یہِ مُسلمان سمجھِ، مےٚ کیٛاہ پروایا چھُ، مےٚ راتھٕے گوٚو رٮ۪تس منٛز روزٕ تھاوان، مےٚ فرمو رۄبن کہِ غفر لہ ما تقدم، یا مےٚ فرمو رۄبن کہِ لیلۃ القدر خیر من الف شہر۔ بوٗزیس بہٕ کر گژھٕ 83 وُہُر اور مےٚ کٔر فی الحال 83 ؤرین ہٕنٛز عمر یہِ عبادت، وۄنۍ چھنہٕ مےٚ ضروٗرت فی الحال کینٛہہ۔ اور یہِ چھُ لاگان گۄناہ کرٕنۍ، یہِ چھُ أمِس شیطان یہِ وسوس تراوان، ژےٚ چھے نہٕ ضروٗرت۔ نہ، اَسہِ چھُ ہیٚچھناوان محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتن تِمن رۄبن فرمو، "واعبد ربک حتی یأتیک الیقین"، اے محمد عربی صلی اللہ علیہ وسلم، اللہ تعالیٰ سٕنٛز کٔرِو عبادت تیٖتِس کالس یوٚتتھ تام تۄہہِ موت یی، یوٚتتھ تام تۄہہِ موت یی۔ حتی یأتیک الیقین، یقین مراد چھُ الموت، یوٚتتھ تام تُہۍ ییٚمہِ دُنیا نیٖرِو تیٖتِس کالس چھِ اللہ تعالیٰ سٕنٛز عبادت کرٕنۍ۔ کانٛہہ دَپہِ دِل گژھِ حلوٗلس تام صاف گژھُن، پتہٕ چھَنہٕ عبادت کرٕنۍ ضروٗری۔ نہ، یہِ چھُنہ نوٚو بیٛاکھ، یہِ زن جماعت چھِ درٛامٕژ، تِم چھِ دَپان دِل گژھِ صاف آسُن۔ نعوذ باللہ۔ نبی علیہ الصلوۃ والسلام سُنٛد دِلہِ مُبارک، ییٚلہِ اللہ تعالیٰ ہن دُنیاہس پٮ۪ٹھ نظر ترٲو، ساروی کھۄتہٕ مُتقی، پرہیزگار، صاف و شفاف دِل یُس اللہ تعالیٰ ہن زٔمیٖنس پٮ۪ٹھ لوٚب، سُہ لوٚبُن دِلہِ مُبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ اللہ تعالیٰ ہن زٔمیٖنس پٮ۪ٹھ نظر ترٲو، أمۍ سٕنٛدۍ جانثار کٕم بناوکھ بہٕ؟ اولئک الذین امتحن اللہ قلوبہم للتقوی۔ یِم اللہ تعالیٰ ہن آزمٲے، تِہنٛدۍ دِل درٛاے تمہِ امتحان نِش پاس۔ ییٚلہِ تِم اللہ تعالیٰ ہن چھانہِ کٲشِر پٲٹھۍ کٔڑۍ اور تِم گٔے کامیاب، تِم گٔے صحابہ کرام۔ رمضان المبارک سپدیو اختتام۔ یہِ اوس اکھ تربیتی کورس اکھ، یہِ اوس اکھ تربیتی رٮ۪تھ اکھ، یتھ رٮ۪تس اندر اسہِ وننہٕ اوس آمُت کہِ أکِس مُسلمانس، ژےٚ نسا چھُے صُبحن فجرٕ پٮ۪ٹھ شامن تام کھیوٚنُے کینٛہہ۔ وۄنۍ اگر نہٕ اسہِ کھیوٚو، وٕنکیٚس چیوٚو اسہِ چایہِ کپ، اگر یِہوٚے چایہِ کپ أسۍ راتھ چمہو ییٚتٮ۪س، کانٛہہ انسان کرِ ہا یا جُرت، یا کُس ہیٚکہِ ہا مسجد منٛز یِتھ تہٕ پتہٕ چیٚیہِ ہا علی الاعلان چایہِ کپ؟ مگر آز رب العالمین سُنٛد حُکم یہِ پھُٹرٲیِو تُہۍ۔ آز کوٚر اسہِ ییٚتٮ۪س کٲشِر پٲٹھۍ افطار، پھُٹروو اسہِ سُہ چیٖز یتھ پٮ۪ٹھ أسۍ مُسلسل رٮ۪تس منٛز عبادت ٲسۍ کران یا کانٛہہ کٲم ٲسۍ انجام دِوان۔ سُہ کوٚر اسہِ ترک، تتھ الٹہٕ کٔر اسہِ کٲم، دۄہلہِ کھیوٚو اسہِ۔ البتہ یُس رٮ۪تس حلال چیٖز تہِ أکِس انسانس اوس کہِ ژٕ نسا کھیٚزِ حلال چیٖز تہِ دۄہلہِ کینٛہہ، یہِ چھُ أمِس درس دِوان، اے مُسلمان، ییٚتہِ ژٕ حلال چیٖزٕ نِش رُکیوکھ رٮ۪تس، یِہوٚے چھُے ژےٚ پیغام رمضانُک تہٕ عیٖد ہُنٛد۔ پوٗرٕ ؤریَس چھُے ژےٚ وۄنۍ صرف حرام کامیو نِش بچُن، حرام کھٮ۪ن نِش بچُن، حرام چیٖزو نِش بچُن۔ أکِس اِنسانَس اوس وننہٕ آمُت، "من لم يدع قول الزور والعمل به فليس لله حاجة أن يدع طعامه وشرابه۔" ییٚمۍ نہٕ روزن ہٕنٛدِس حالتس اندر اپُز ونُن ترٛوو، اپزِس پٮ۪ٹھ عمل کرٕنۍ ترٛوو، کانٛہہ ضروٗرت چھنہٕ اللہ تعالیٰ ہس یہِ کیٛاہ ترٛایہِ کھیوٚن چیوٚن۔ گوٚو اکھ انسان رُکیو اپُز وننہٕ نِش۔ رمضان المبارک چھُ أمِس وۄنۍ درس دِوان، پوٗرٕ ؤریَس گژھکھ نہٕ ژٕ اپُز ونُن کینٛہہ۔ وٕنۍ ٲسۍ عاشق صٲب حدیث ونان، "الا انبئکم باکبر الکبائر"، کیٛاہ بہٕ ونہو تۄہہِ ساروی کھۄتہٕ بٔڑۍ گۄناہ کٕم چھِ؟ تِمو منٛز چھُ ترٛیٚیمِس نمبرس پٮ۪ٹھ قول الزور و شہادت الزور۔ اگر أسۍ وٕچھو رمضان المبارک اختتام پتہٕ، اَسہِ ما لوگ اپُز ونُن؟ اَسہِ ما لوگ اپُز کارٕبار کرُن؟ اَسہِ ما لوگ دھوکہٕ دیُن؟ اَسہِ ما لٲجہِ تِم کامہِ کرنہِ یتھ اللہ تعالیٰ ناراض؟ رمضان المبارکس اندر اوس أکِس مُسلمانس دۄہلہِ پننہِ گرٕ واجنہِ نِش گژھُن گۄناہ، حرام، روزٕ پھٕٹنُک اکھ چیٖز۔ یِتھ پٲٹھۍ سُہ صحابی اکھ رضی اللہ تعالیٰ عنہ اور روزن ہٕنٛدِس حالتس منٛز گوٚو سُہ پننہِ گرٕ واجہِ نزدیٖک۔ نبی علیہ الصلوۃ والسلامن نِش آو، فرمووُن، یا رسول اللہ صلی اللہ علیہ وسلم، خطا گوٚو، غلطی گٔے۔ أمِس کیٛاہ فرموو نبی علیہ الصلوۃ والسلامو؟ فرمووُس، ہے میانہِ یارٕ، اکھ چھُے وٕنکہِ پٮ۪ٹھ شام تام برابر یِتھے پٲٹھۍ روزُن، کھیوٚن چھُنہٕ کِہیٖنۍ، روزٕ پھُٹ، مگر وۄنۍ چھَنہٕ یَلہٕ کینٛہہ، یِتھے پٲٹھۍ چھُ بِہُن۔ شامن چھُنہٕ افطار کرُن کِہیٖنۍ، شامن چھُ کھیوٚن، مگر دۄہ یی نہٕ مُجرا کینٛہہ۔ اور ییٚلہِ وۄنۍ رمضان مۄکلہِ، مسلسل تھایکھ ژٕ زٕ رٮ۪تھ روزٕ، لگاتار تھاوکھ ژٕ زٕ رٮ۪تھ روزٕ۔ تِمن جوانن ہُنٛد حال کیٛاہ آسہِ، یِمو عمدن قصدن روزٕ ترٛاوِ؟ تِمن مُسلمانن ہُنٛد حال کیٛاہ آسہِ، یِمو بچو امتحان موٗجوٗب روزٕ ترٛاوِ؟ تِمن مُسلمانن ہُنٛد حال کیٛاہ آسہِ، یِمو آتھوارِ دۄہ کرکٹ موٗجوٗب روزٕ ترٛاوِ؟ اور اگر پوٗرٕ زندگی اکھ یہِ دۄہ ژھانٛڈن، یہِ ہیٚکٮ۪کھ نہٕ واپس یہِ دۄہ یِتھ کینٛہہ۔ پوٗرٕ زندگی اگر یہِ دۄہ دَرٮ۪ن، دَپٮ۪ن کہِ اَسہِ گوٚژھ سُہ رمضانُک دۄہ واپس یُن، مگر سُہ یی نہٕ واپس کِہیٖنۍ تہِ۔ أمِس صحابِس فرمووُکھ، زٕ رٮ۪تھ چھی لگاتار روزٕ تھاوٕنۍ۔ تٔمۍ کیٛاہ ووٚن پتہٕ جواب؟ مگر مسلہٕ چھُ کیٛاہ اوسُس خطا؟ حلال کٲم کریٛاے أمۍ دۄہلہِ پننہِ گرٕ واجہِ نزدیٖک گٔیاو۔ رمضان المبارک چھُ اَسہِ یہِ دعوت دِوان، یا معشر الشباب من استطاع منکم الباءة فلیتزوج فإنه اغض للبصر واحسن للفرج۔ اور فرماوان نبی علیہ الصلوۃ والسلام، اے وقت کیو جوانو، ییٚمِس تۄہہِ منٛز طاقت چھُ نکاح کرنُک، سُہ کٔرِو نکاح۔ فإنه اغض للبصر واحسن للفرج۔ امہِ سۭتۍ گژھِ تۄہہِ اکھ أچھن جُکاو عطا، گژھِ بصر، اور بیٚیہِ کرِ اللہ تعالیٰ تۄہہِ شرمگاہ حفاظت۔ فإن لم يستطع فعليكم بالصوم فإنه وجاء۔ یُس ژٕ راتھ تام اوسُکھ تھاوان، اگر نہٕ کٲنٛسہِ طاقت چھُ نکاح کرنُک، مگر نفسٲنی خواہشات، جسم چھُس ونان بہٕ کرٕ ہا، أمِس چھُ یہِ نفس رٹُن پتھ روزو ذریعہ۔ فإنه وجاء، یہِ چھُے وجا، یہِ چھُے ڈال، یہِ چھُے سپر۔ ژٕ بچوکھ رٮ۪تس نِش، امہِ شہوت نِش۔ کیٛاہ ونو تِمن روزدارن یِمو رٮ۪تھ دوٚر؟ اگر پارکن ہٕنٛز حالت وٕنکیٚس وٕچھو، تِم کٕم چھِ؟ اگر کٲنٛسہِ چاے آسہِ چٮ۪نٕے، سُہ نیرِ نٮ۪بر حظ چاے چٮ۪نہٕ خٲطرٕ۔ اگر أسۍ وٕچھو پننٮ۪ن بستین ہٕنٛز حالت، ییٚلہِ یہِ حالت أسۍ نظر چھِ ترٛاوان اتھ حالتس پٮ۪ٹھ، اور مُسلمانن ہٕنٛدۍ سٲنۍ بچہِ، تُہنٛدۍ بچہِ، رمضان المبارک اوس اَسہِ ہیٚچھناوان کہِ اتھ شہوتس کٔرِو تُہۍ کنٹرول۔ أکِس رٮ۪تس کوٚروٕ تۄہہِ، مگر یہِ نہ چھُ رٮ۪تسٕے یوت کینٛہہ، بلکہِ یہِ چھُ پوٗرٕ یوٚتتھ تام تُہۍ زِندٕ چھِو۔ لا تقربوا الزنا انه كان فاحشة وساء سبيلا۔ یہِ نہٕ اتھ نزدیٖک تہِ گٔژھِو، یہِ نہٕ اتھ نزدیٖک تہِ گٔژھِو۔ اور یہِ ہسا چھو سۄ کٲم یۄس تۄہہِ اصل وتہِ نِش ڈالہِ۔ گوٚو اکھ مُسلمان چھُ سمجھان شاید مےٚ مۄکلو رمضان دٔرِتھ، مےٚ گٔے یَلہٕ۔ یِتھ پٲٹھۍ سُہ چاروٲے جانور سونتہٕ کالس اندر گانہٕ منٛز یَلہٕ چھُنہٕ ترٛاوان، سُہ کِتھ پٲٹھۍ چھُ تِم وۄٹہٕ تُلان، درٛۄکان اورٕ یور۔ زن تہِ چھِ سۄے حالت کینٛژن لوٗکن ہٕنٛز وٕنکیٚس، یِم رمضان مۄکلِتھ یَلہٕ گٔے تِتھ پٲٹھۍ، تِتھے پٲٹھۍ چھِ درٛۄکان۔ نا مُسلمانا، مُسلمانن ہٕنٛز عیٖد چھِ شروٗع عبادتہٕ سۭتۍ۔ مُسلمانن ہٕنٛز خوشی چھِ انتہا خوشی ییٚمہِ عبادتہٕ سۭتۍ۔ اکھ مُسلمان گوٚژھ نہٕ سۄ کٲم کرُن ییٚمہِ سۭتۍ اللہ تعالیٰ أمِس ناراض سپدِ۔ باقین ہٕنٛدِس تیوہارس خوشی چھُ یِہے فرق بیٚیہِ مُسلمانن ہٕنٛدِ خوشی۔ سٲنۍ خوشی چھِ شروٗع گژھان، سٲنۍ خوشی چھِ شروٗع گژھان عبادتہٕ سۭتۍ۔ اور أکِس مُسلمان سٕنٛز یُس خوشی ہُنٛد انتہا تہِ گژھِ آسُن، سُہ تہِ گژھِ آسُن عبادتہٕ سۭتۍ۔ اللہ تعالیٰ سٕنٛز ناراضگی گٔژھ نہٕ گژھٕنۍ، کیٛازِ ییٚمہِ ساتہٕ أسۍ یِم 29 دۄہ یا 30 دۄہ تھاوان چھِ، وَلِتُکْمِلُوا الْعِدَّةَ وَلِتُكَبِّرُوا اللَّهَ عَلَى مَا هَدَاكُمْ لَعَلَّكُمْ تَشْكُرُونَ۔ مقصد چھُ، اے مُسلمانا، ژےٚ کوٚرُتھ کمپلیٖٹ 29 دۄہ، وۄنۍ چھُے اللہ تعالیٰ فرماوان، یِنہٕ ژےٚ تکبر گژھی، یِنہٕ ژےٚ گُمن گژھی پننہِ جایہِ، مےٚ تھٲے 29 دۄہ، مےٚ تھوو رٮ۪تھ، مےٚ آو بیان کرنہٕ، غفر له ما تقدم من ذنبه، مےٚ گٔے پٔتِم گۄناہ معاف۔ نَیہِ ؤری کر بیٚیہِ رمضان در اور پتہٕ کر تَمہِ ؤری گۄناہ معاف، پتہٕ پک یِتھَے پٲٹھۍ برونٛٹھ برونٛٹھ۔ نہ، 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 ژےٚ زن اوسُے پگہٕے اللہ تعالیٰ ہن موت تھوٚومُت لیکھِتھ، ژےٚ کۄس گارنٹی چھے؟ ژےٚ زن کوٚرُتھ گۄناہ، تَمے ساتہٕ اوسُے اللہ تعالیٰ ہن موت تھوٚومُت لیکھِتھ۔ اس لیے اللہ تعالیٰ چھُے فرماوان، یا ایھا الذین آمنوا اتقوا اللہ حق تقاته ولا تموتن الا وانتم مسلمون۔ اے با ایمانو، تُہۍ کھوٗژِو اللہ تعالیٰ ہس اور تیوٗتاہ کھوٗژِوس یوٗتاہ کھوژنُک حق چھُ۔ ولا تموتن الا وانتم مسلمون۔ ییٚلہِ تُہۍ مٔرِو، تُہۍ گٔژھِو تَمہِ ساتہٕ مُسلمان آسٕنۍ۔ لہذا اکھ مُسلمان گوٚژھ نہٕ یہِ پننہِ جایہِ خیال تھاوُن، شاید مےٚ کوٚر کمال، رٮ۪تھ تھووُم، وۄنۍ چھَنہٕ مےٚ ضروٗرت عبادت کرنٕچ کینٛہہ۔ نہ، یہِ نہٕ أسۍ پننہِ عملہٕ ضایع کرو، پنُن یہِ رٮ۪تھ ضایع کرو، پنُن یہِ قیام ضایع کرو، پنُن یہِ صیام ضایع کرو۔ کمہِ سۭتۍ؟ نافرمٲنی کرنہٕ سۭتۍ۔ شیطان دی ژےٚ، شیطان دی ژےٚ اشارٕ، وسوس ترٛایی، دپی، ژےٚ کوٚرُتھ نا قیام پانٛژن رٲژن راتو رات، ووٚدُتھ تہِ۔ یہِ دی ژےٚ سُہ خود پسندی ہُنٛد اکھ وسوس دِلس منٛز ترٛایی، دپی، وٕچھ کوٗتاہ کمال کوٚرُتھ رٮ۪تھ تھووُتھ، وٕچھ کوٗتاہ کمال کوٚرُتھ 30 پارٕ پجتھ، وٕچھ کوٗتاہ کمال کوٚرُتھ دعا کوٚرُتھ۔ اللہ تعالیٰ کرن قرآن حکیمس اندر بیان، ان الذين ارتدوا على ادبارهم من بعد ما تبين لهم الهدى۔ فرماوان، یِم لوٗکھ واپس پھیٖرۍ، واپس آیہِ تمہِ پتہٕ ییٚلہِ تِمن اللہ تعالیٰ ہن ہدایت دِژاو۔ ہدایت گٔیاو یِہوٚے، 29 روزٕ تھاوِ۔ ہدایت گٔیاو یِہوٚے، پانٛژھ وقت نماز ٲسۍ باجماعت پران۔ ہدایت گٔیاو یِہوٚے، قیام ٲسۍ کران۔ ہدایت گٔیاو یِہوٚے، تلاوت ٲسۍ کران۔ ہدایت گٔیاو یِہوٚے، تیزر ٲسۍ نہٕ کران۔ ہدایت گٔیاو یِہوٚے، اپُز ٲسۍ نہٕ ونان۔ ہدایت گٔیاو یِہوٚے، دھوکہٕ بٲزی ٲسۍ نہٕ کران۔ مگر یِمو وۄنۍ بیٚیہِ ترٛوو یَلہٕ۔ یِمو زن امہِ نِش بُتھ پھیُر۔ اللہ تعالیٰ فرماوان، الشیطان سول لهم واملی لهم۔ فرماوان کہِ شیطان ہسا چھُ یِمن کران کٲم، یہِ چھُ یِمن مزین کران یِم کامہِ، یہِ چھُ یِمن وسوس تراوان، دپان چھُ، تۄہے راتھٕے تھووُ رٮ۪تھ۔ یہِ چھُ یِمن آرزو، یہِ چھُ یِمن خیالات، یہِ چھُ یِمن تمنا، یہِ چھُ یِمن مختلف چیٖز دِلس منٛز تراوان، تاکہِ یہِ مُسلمان سمجھِ، مےٚ کیٛاہ پروایا چھُ، مےٚ راتھٕے گوٚو رٮ۪تس منٛز روزٕ تھاوان، مےٚ فرمو رۄبن کہِ غفر له ما تقدم، یا مےٚ فرمو رۄبن کہِ لیلۃ القدر خیر من الف شہر۔ بوٗزیس بہٕ کر گژھٕ 83 وُہُر اور مےٚ کٔر فی الحال 83 ؤرین ہٕنٛز عمر یہِ عبادت، وۄنۍ چھَنہٕ مےٚ ضروٗرت فی الحال کینٛہہ۔ اور یہِ چھُ لاگان گۄناہ کرٕنۍ، یہِ چھُ أمِس شیطان یہِ وسوس تراوان، ژےٚ چھے نہٕ ضروٗرت۔ نہ، اَسہِ چھُ ہیٚچھناوان محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتن تِمن رۄبن فرمو، "واعبد ربک حتی یأتیک الیقین"، اے محمد عربی صلی اللہ علیہ وسلم، اللہ تعالیٰ سٕنٛز کٔرِو عبادت تیٖتِس کالس یوٚتتھ تام تۄہہِ موت یی، یوٚتتھ تام تۄہہِ موت یی۔ حتی یأتیک الیقین، یقین مراد چھُ الموت۔ یوٚتتھ تام تُہۍ ییٚمہِ دُنیا نیٖرِو، تیٖتِس کالس چھِ اللہ تعالیٰ سٕنٛز عبادت کرٕنۍ۔ کانٛہہ دپہِ دِل گژھِ حلوٗلس تام صاف گژھُن، پتہٕ چھنہٕ عبادت کرٕنۍ ضروٗری۔ نہ، یہِ چھُنہ نوٚو بیٛاکھ، یُس زن جماعت چھِ درٛامٕژ، تِم چھِ دپان دِل گژھِ صاف آسُن۔ نعوذ باللہ۔ نبی علیہ الصلوۃ والسلام سُنٛد دِلِ مُبارک، ییٚلہِ اللہ تعالیٰ ہن دُنیاہس پٮ۪ٹھ نظر ترٲو، ساروی کھۄتہٕ مُتقی پرہیزگار صاف و شفاف دِل یُس اللہ تعالیٰ ہن زٔمیٖنس پٮ۪ٹھ لوٚب، سُہ لوٚبُن دِلِ مُبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ اللہ تعالیٰ ہن زٔمیٖنس پٮ۪ٹھ نظر ترٲو، أمۍ سٕنٛدۍ جانثار کٕم بناوکھ بہٕ؟ اولئک الذین امتحن اللہ قلوبہم للتقوی۔ یِم اللہ تعالیٰ ہن آزمٲے، تِہنٛدۍ دِل درٛاے تمہِ امتحان نِش پاس۔ ییٚلہِ تِم اللہ تعالیٰ ہن چھانہِ کٲشِر پٲٹھۍ کٔڑۍ اور تِم گٔے کامیاب، تِم گٔے صحابہ کرام۔ امہِ کھۄتہٕ آسہِ ہا أزکِس زمانس منٛز کٲنٛسہِ دِل صاف؟ مگر یہِ دِل صاف ونن وول فرماوان اسہِ، فرماوان کہِ عائشہ رضی اللہ تعالیٰ عنہا فرماوان چھِس، اے عائشہ، تُہُنٛد سوال چھُ پایے مقدسن چھُ تۄہہِ ورم کھسان عبادت کٔرۍ کٔرۍ۔ تۄہے رۄبن گارنٹی چھِ دِژمٕژ، تۄہے جنتٕچ بشارت چھِ۔ فرمویس عائشہ، افلا اکون عبدا شکورا؟ اے عائشہ، کیٛاہ بہٕ بنہٕ نا شُکر گُزار بندٕ اللہ تعالیٰ سُنٛد؟ کیٛاہ یِمن اوس نا دِل صاف؟ نبی علیہ الصلوۃ والسلامس ییٚلہِ ٲخری وقت اوس، یتھ کائناتس اندر بے ہوش ٲسۍ سپدان، آبہٕ ٹب اوس یِوان اننہٕ، پننِس جسمِ مبارکس ٲسۍ آب تراوان، وضو ٲسۍ کران، بے ہوش ٲسۍ گژھان، ہوش اوس یِوان، اُمتن پٔرہ نماز، مُسلمانو پٔرہ نماز۔ نہ حض یا رسول اللہ، تۄہے آز انتظار کران۔ اور نبی علیہ الصلوۃ والسلام مسجد انان تشریف، دۄن شخصن ہُنٛد سہارٕ نِتھ، لہذا مسجد واتان ٲخری وِزِ تہِ، پتھر بِہِتھ پرناوان نماز۔ ابو بکر آسان تِمن پتہٕ، نبی علیہ الصلوۃ والسلام کران اللہ اکبر، ابو بکر کران اللہ اکبر، اُمت کران ابو بکر صدیق سٕنٛدِس اللہ اکبرس پٮ۪ٹھ رکوع سجود، اور ابو بکر پانہٕ کران نبی علیہ الصلوۃ والسلام سٕنٛدِس تکبیرس پٮ۪ٹھ رکوع تہٕ سجود۔ یہِ ٲس حالت۔ مگر امہِ باوجود چھُ آز مُسلمان ونان، مےٚ کوٚرُے کمال، 30 دۄہن پٔرٕم تراویح، مےٚ کوٚرُے کمال، 30 دۄہن کٔرٕم عبادت۔ نہ میانیو مُسلمان بایو، سانہِ خٲطرٕ چھُ رمضانُک پیغام، رمضانُک درس یی، ییٚتہِ أسۍ سحرن وۄتھان ٲسۍ کھٮ۪ن چٮ۪ن خٲطرٕ، أتھۍ ٹایمس وۄتھو، أتھۍ ٹایمس منٛز پرو تہجد نماز۔ اکھ انسان گژھِ رمضان پتہٕ پانس اندر تبدیلی انُن، یہِ گژھِ تہجد گُزار بنُن۔ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، جوان چھِ یتھ منٛز اکثر خواب وٕچھُن، خوابس منٛز وٕچھُن زٕ شخص یِوان، پتہٕ تُلان أکِس کِہرِس نِش نِوان، تتھ منٛز نار دزان، یِم ونان أمِس ژٕ یِکھ امہِ نِش بچاونہِ، اور خواب ہیوٚک نہٕ پانہٕ بیان کٔرِتھ۔ أمۍ جلیل القدر صحابین عبداللہ ابن عمرن دپان کہِ ییٚلہِ مےٚ خاندر اوس کرنے، اکثر وقت اوسُس بہٕ، راتہٕ اوسُس بہٕ گُزاران مسجد نبوی اندر، بہٕ اوسُس نہٕ گرٕ گژھان کینٛہہ، أتھی عبادت۔ ییٚلہِ وۄنۍ آرامٕچ ضروٗرت ٲسٕم پٮ۪وان، أتھۍ مسجد منٛز اوسُس آرام تہِ تراوان۔ أمی وٕچھ خواب، خوابس اندر وٕچھُن یِتھ پٲٹھۍ، اور أمۍ ووٚن پننہِ بیٚنہِ حضرت حفصہ رضی اللہ تعالیٰ عنہس، فرمونس، میانہِ بیٚنہِ جگرِ، اے حفصہ، ژٕ ونکھا محمد عربی صلی اللہ علیہ وسلمن یِتھ پٲٹھۍ چھُ عبداللہ ابن عمرن وٕچھمُت خواب، اور امیُک تعبیٖر کیٛاہ چھُ؟ فرمونس کہِ عبداللہ ابن عمر چھُ واریاہ رُت لڑکہٕ، واریاہ رُت جوان، مگر کاش سُہ تہجد نماز پرِ۔ مُسلمانو، أسۍ کوٚت گٔے؟ أسۍ کوٗتاہ چھِ بوزان؟ عمل کتہِ چھِ؟ أسۍ کیٛازِ چھِنہٕ عمل کران؟ آز چھُ مُسلمان جوان دیٖندار تہِ یپٲرۍ، مگر ہپٲرۍ تِم کامہِ کران یُس زن اکھ بے دیٖن چھُ کران۔ آز چھُ مُسلمان امام، آز چھُ مُسلمان خطیب، آز چھُ مُسلمان مدرس، آز چھُ مُسلمان نوجوان تِم کامہِ کران۔ اکھ غٲر ییٚمِس نہٕ دیٖنس سۭتۍ تعلقٕے چھُ کینٛہہ، چھُ تہِ تہِ گژھان تِم کامہِ تہِ سُہ مُلوث، تِمن کامٮ۪ن منٛز تہِ مُلوث۔ نہ، نہ، رمضانُک پیغام، عیٖد ہُنٛد پیغام، مُسلمان جوان گژھِ آسُن تابناک، مُسلمان جوان گژھِ آسُن ییٚمہِ روشنی پٲٹھۍ أمۍ سُنٛد کردار، أمۍ سُنٛد کریکٹر، أمۍ سٕنٛز عمل، یہِ گژھِ روز بروز بُلند گژھٕنۍ۔ فرمووُکھ، اگر یہِ تہجد نماز پرِ ہا، دپان ییٚلہِ مےٚ کنو بوٗز، نبی علیہ السلام فرمو، عبداللہ ابن عمر چھُ واریاہ رُت لڑکہٕ، تہجد نماز اگر پرِ ہا، 84 ؤری عمرِ تام چھُنہٕ ترٛوومُت پتہٕ عبداللہ ابن عمرن زٕہٕنۍ تہِ تہجد نماز بلا عذر۔ 84 ؤری عمر، ییٚمہِ ساتہٕ خواب وٕچھُن، تَمہِ ساتہٕ اوس 14 وُہُر عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ۔ کتہِ چھِ أسۍ؟ اگر بہٕ وٕنہِ تُلہٕ تھوٚد، دپو، از کٔمۍ پٔر فجر نماز جماعت سۭتۍ؟ نصب آسن یِمو زن عیٖز دۄہ تہِ آسہِ، آفتاب کھٔسِتھ آسن تِم ؤتھمٕتۍ۔ اگر بہٕ دپہٕ، اتھٕ تُلِو تھوٚد، یُس ڈیلی اکھ اکھ پار اوس پران، کٔمۍ کٔر از تلاوت قرآن مجیدس؟ احب الاعمال الی اللہ ادومها وان قل۔ اللہ تعالیٰ چھُ سُے عمل پسند، بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم، یس لگاتار یی کرنہٕ، اگرچہ سۄ کمٕے تہِ آسہِ، اگر سۄ کمٕے تہِ آسہِ۔ اگر أسۍ اکھ پار ٲسۍ پران، کم از کم اکھ اکھ پیج ڈیلی۔ اگر أسۍ دۄہے 100 رکعت، 50 رکعت، 10 رکعت ٲسۍ نفل پران، کم از کم پرو ژور، کم از کم کرو پانٛژھ، کم از کم پرو 10، کم از کم پرو کینٛژھا۔ اگر أسۍ ڈیلی کینٛہہ نتہٕ کینٛہہ خٲرات ٲسۍ کران، کم از کم کرو 10 رۄپیہِ، کم از کم کرو 100 رۄپیہِ۔ اگر أسۍ کانٛہہ خٲرٕچ کٲم ٲسۍ کران دُہلۍ کھٲیی منٛز تہِ، یِہوٚے چھُ رمضان ہیٚچھناوان۔ یہِ اوس تربیتُک اکھ کورس۔ یہِ چھُنہٕ چھُٹکار کُنہِ چیٖزٕ نِش کینٛہہ، یہِ چھُنہٕ جیلہٕ منٛز یَلہٕ گژھُن کینٛہہ، یہِ چھُنہٕ زنجیٖرو منٛز یَلہٕ گژھُن کینٛہہ، بلکہِ یہِ چھُ أکِس مُسلمانس سلفن ہُنٛد طریٖقہٕ اوس۔ تِم ٲسۍ آسان 6 رٮ۪تن اللہ تعالیٰ زارٕ پار کران، اے عرشہِ والہِ آگہٕ، تیٚلہِ چھِ کامیٲبی۔ راتھ یُس رمضان تھوو، اوترٕ یُس رمضان دوٚر، اکھ رٮ۪تھ برونٛٹھ یُس رمضان دوٚر، 6 رٮ۪تھ برونٛٹھ یُس رمضان دوٚر، 6 رٮ۪تھ پتہٕ تام ٲسۍ دعا کران، رۄبا سُہ صیام، سُہ قیام، تِم رکوع، تِم تلاوتہٕ کٔرۍ زِ اَسہِ قبوٗل۔ یہِ ٲسۍ سلف کران دعا اللہ تعالیٰ ہس 6 رٮ۪تن پٔتمہِ رمضان کہِ قبوٗلیت خٲطرٕ۔ 6 رٮ۪تن بیٚیہِ دعا، رۄبا یِنہٕ وول چھُ رمضان، اَسہِ تھٲے زِندٕ تاکہِ أسۍ کرہاو تتھ رمضانس قدر۔ کیازِ ییٚمِس انسانس اللہ تعالیٰ بخشنس پٮ۪ٹھ چھُ یِوان، تٔمِس چھُ یُتھ ہیوٗ تحفہٕ دِوان سُہ رمضان المبارک زندگی منٛز۔ مگر افسوسُک مقام چھُ، ییٚلہِ أسۍ حالاتن پٮ۪ٹھ نظر چھِ تراوان، بازرس کُن نظر چھِ تراوان، باغن کُن نظر چھِ تراوان، لباس، باقٕے چیٖز، بایکہٕ۔ ٲدی اوسُس بہٕ بوزان، مےٚ کریاو عرفان صٲبس فون، مےٚ چھِ تھوڑا کٲم، تُہۍ گٔژھِو یوٚت۔ اَسہِ اوس تِبیان لڑکہٕ اکھ پران پرُس، اور لۄکُٹ بچہِ، درٛاو صُبحٲے بایکہِ پٮ۪ٹھ، تُلکھُن ووت، أتھی گوٚو حٲدثہٕ۔ وٕنکٮ۪س چھُ موت و حیات کِس کشمکشس اندر۔ چھِنہ یِم مٲلِس ماجہِ پتہٕ پریشان کران؟ الفاظ گژھِ تھوڑا ویوٚٹھ پہم، مٲلِس ماجہِ چھِ یِم کٲشِر پٲٹھۍ تاوَن پتہٕ ژھٕنان۔ کُس؟ یِہوٚے اولاد، تَمہِ آیہِ بایِک چلاوان، تَمہِ آیہِ گٲڑۍ چلاوان۔ أڑۍ چھِ داریو کِنۍ، أڑۍ چھِ یپٲرۍ۔ گاڑِ منٛز چھِ سیٖٹ، اَتھ پٮ۪ٹھ چھُ بِہُن، چلو گژھُن چھُ کُنہِ جایہِ۔ شیٖشو کِنۍ نٮ۪بر کڑان کلہٕ، اور تِم ڈانس، تِم ریکارڈ، تِم باقٕے چیٖز۔ لہذا أکِس مُسلمانس چھُنہٕ یہِ زیبا کینٛہہ، شایان شان کینٛہہ، شوٗبان کینٛہہ۔ اللہ تعالیٰ ہس منٛگو، رب العالمین منٛگان چھِ، اَسہِ کر استقامت عطا، اَسہِ کر ثٲبت قدمی عطا۔ رب العالمین سانہِ روزٕ تھاو قبوٗل، سون صیام تھاو قبوٗل، سون قیام تھاو قبوٗل۔ عرشہِ والہِ آگہٕ، أسۍ چھِ تیٚلہِ کامیاب ییٚلہِ ژٕ سانٮ۪ن گۄنہن مغفرت کرکھ۔ رۄبا، ییٚلہِ ژےٚ سون صیام آسٮ۪تھ قبوٗل کوٚرمُت، اَسہِ چھے واللہ اُمید ژےٚ آسٮ۪تھ ضروٗر کوٚرمُت۔ رۄبا، ژےٚ کوٚرُتھ سون رمضان قبوٗل۔ اَسہِ ترِ سُہ فِکرِ ییٚلہِ أسۍ پننٮ۪ن اعمالن اندر بدلاو انو۔ رۄبِ کریٖمہ، اَسہِ بناو تہجد گُزار۔ سانٮ۪ن دِلن اندر ترٛاو پنُن خوف، سانٮ۪ن دِلن اندر ترٛاو محبت رسول۔ اَسہِ بناو اسلامٕکۍ بچہِ، اسلامٕکۍ جوان۔ پروردگار، اَسہِ ہاو اسلامُک بہار، قرآنُک بہار۔ رۄبا، بیمارن کر شفا، رۄبا، حٲضِر بیمارن شفا، غٲیب بیمارن شفا۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات، والحمد لله رب العالمين.